میانیو دوستو، السلام علیکم۔ بیٚیہِ اَکہِ لَٹہِ حفیظ اللہ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس بادشاہ سٕنٛز تہٕ ییٚمِس ترٛےٚ گُرۍ ٲسۍ، یِم نہٕ کاپس منٛز ٲسۍ یِوان کینٛہہ۔ تہٕ یِہے دٔلیٖل وَنو تۄہہِ بہٕ۔ اَمہِ برونٛٹھ وَنو تۄہہِ بہٕ، یۄس یہِ دٔلیٖل وٲے چینل چھُ، یہِ کٔرۍزیو سبسکرایب، بیٚیہِ دبٲیزیو اَتھ یہِ بیل آیکن، تاکہِ میانہِ تمام دٔلیٖلن ہٕنٛز یہِ نوٹفکیشن یِیو تۄہہِ گۄڈٕنیتھ۔ تہٕ یُس یہِ دٔلیٖل چھِ، یہِ اوس اکھ بادشاہ اکھ تہٕ أمِس ٲسۍ گُرۍ ترٛےٚ۔ مگر یُس یہِ بادشاہ اوس، أمِس اوس زبردست شوق گژھان، بہٕ کرٕ ہا گُرۍ سوٲرۍ۔ تہٕ أمِس یِم ترٛےٚ گُرۍ ٲسۍ، یِم ٲسۍ نہٕ کٲنٛسے دِوان سوٲرۍ کرنہٕ۔ مطلب کہِ یُسُے یِمن پٮ۪ٹھ کھسہِ ہا کانٛہہ، دَپہِ ہا، بہٕ کرٕ یِمن سوٲریا ووٲریا، مگر یِم ٲسۍ تٔمِس دِوان بۄن دٲرِتھ۔ پٮ۪ٹھٕ ٲسۍ نہٕ یِم دِوان بیٚہنَے کٲنٛسہِ تہِ۔ کانٛہہ دَپہِ ہا، بہٕ کرٕ ہا سوٲرۍ، یِم ٲسۍ نہٕ دِوان بیٚہنہٕ کینٛہہ۔ یُسُے کھسہِ ہا، یِم ٲسِس ژھٕنان دٲرِتھ۔ تہٕ مگر یُس یہِ بادشاہ چھُ، أمِس اوس زبردست شوق تہٕ أمۍ دوٚپ، دوٚپُن، ہے، یِمن دِیِو سا کھتہِ کٔرِتھ۔ یَتھ کھتہِ چھِ یِم وَنان، یِم پٔہلۍ وٲلۍ۔ یِتھَے کٲٹھۍ ووٚنُکھ یِمن، دوٚپنکھ، یِم دِیِو مےٚ تِم پٔہلۍ، أنِوُکھ سا، یِم یِمن کھتہِ کرن۔ مگر یُس تہِ پہلو اوس یِوان، یُس یہِ گُرۍ سوار اوس یِوان، تہٕ مگر یِمو ہیٚکۍ نہٕ یِم کھتہِ کٔرِتھ کینٛہہ۔ یُسُے یِمن پٮ۪ٹھٕ اوس کھسان، یِم ٲسۍ ژھٕنان بۄن دٲرِتھ۔ یہِ تہِ یہِ بادشاہ گوٚو، أمِس گوٚو سٮ۪ٹھاہ پریشٲنی گٔے أمِس۔ تہٕ مطلب، یِم چھِنہٕ دِوان کٲنٛسہِ ٹِکنٕے تہٕ بہٕ کَتہِ کَرٕ سوٲرۍ؟ تہٕ أتھۍ مرحلَس منٛز دوٚپ أمۍ، دوٚپُن، بہٕ دِمہٕ انعامہ تٔمِس نفرَس، یُس یِمَن مےٚ کھَتہِ دی کٔرِتھ۔ مگر یِم چھِ تِم گُرۍ، یِم چھِ دِوان پٮ۪ٹھَے بیٚہنہٕ کٲنٛسہِ، پَتہٕ کَتہِ کَرن کھَتہِ؟ کٕہٕنۍ تہِ نفر اوس نہٕ، کٕہٕنۍ تہِ اوس نہٕ اَتہِ، یُس یِمَن کھَتہِ دِہا کٔرِتھ۔ یِتھَے کٲٹھۍ آو اَکھ نفرا اَکھ آو یِتھَے کٲٹھۍ۔ أمۍ ووٚنُس، دوٚپنَس، ہے بادشاہ سلامت، مےٚ چھِ گُزٲرِش اَکھ، بہٕ دِمَے ژےٚ یِم کھَتہِ کٔرِتھ۔ دوٚپنَس، کِتھ کٲٹھۍ دِیَکھ؟ یِم چھِنہٕ کٲنٛسہِ دِوان بیٚہنَے۔ وۄنۍ چھُ مےٚ رۄپیہِ لَچھ اَکھ تھوٚومُت انعام۔ یُس یِمَن مےٚ کھَتہِ دی کٔرِتھ، بہٕ دِمہٕ لَچھ رۄپیہِ تٔمۍ سٕے۔ دوٚپنَس، ہے مگر ژےٚ چھی کَرٕنۍ کٲم، یِمَن گُرٮ۪ن وٲتۍ ژےٚ واریاہ ؤری، مطلب کہِ ؤری زٕ ژور وٲتۍ ژےٚ یِمَن، مگر یِمَن چھُنہٕ کھَتہِ ہٮ۪کان کٕہٕنۍ کٔرِتھ۔ ژٕ دِ مےٚ رٮ۪تھ زٕ، دۄن رٮ۪تَن منٛز دِمَے ژےٚ یِم کھَتہِ بہٕ کٔرِتھ۔ دوٚپنَس، آ، ٹھیٖک چھُ، ییٚلہِ ژٕ وَنان چھُکھ، مےٚ گٔے ییٖتیٛاہ ؤری ییٚتہِ، تَتہِ گٔژھن بیٚیہِ زٕ رٮ۪تھ، ییٚلہِ ژٕ کھَتہِ دِیَکھ کٔرِتھ، کینٛہہ چھُنہٕ پَرواے، نِکھ۔ أمۍ نی تہٕ پانسٕے سۭتۍ أمۍ نِیَن یِم ترٛےٚ گُرۍ۔ تہٕ أمِس اوس اَکھ اَتہِ مٲدانہ اَکھ، اَتھ اوس أنٛدۍ أنٛدۍ جال، أتھۍ منٛز تھٲوِن یِم گُرۍ۔ مگر یہِ چھُ کَران کٲم، یہِ چھُ دۄہَس آسان یِمَن گُرٮ۪ن سۭتۍ۔ یہِ چھُ یِمَن زبردست لاڈ پیار کَران۔ یہِ چھُ یِمَن زبردست پیار ہاوان، زبردست۔ تہٕ مگر یِم گُرۍ چھِنہٕ دِوان کٲنٛسہِ کھسنَے پٮ۪ٹھ، یِم چھِنہٕ کٲنٛسہِ چٹٲری دِوان کرنہٕ، تہٕ أمِس کیٛاہ دِیہن چٹٲرۍ کرنہٕ؟ تہٕ أمۍ کٔر کٲم، اَکہِ ساتہٕ یہِ چھُ گژھان یِمَن گُرٮ۪ن نِش، تھاوان چھُکھ اَتھٕ پٮ۪ٹھ، گۄڈٕ حظ چھُکھ کران کٲم، گۄڈٕ چھُ اَنان سیٖر، تھاوان چھُکھ پٮ۪ٹھٕ سۄے۔ یہِ چھِ وٕچھان یہِ کہِ یِم دِنہِ اَتھ سیرِ تہِ پٮ۪ٹھٕ بیٚہنہٕ۔ یُتھُے یِمَن یہِ سیٖر چھُ تھاوان، یِم چھِ ژھٕنان دٲرِتھ۔ یہِ چھُ کانٛہہ تہِ چیٖز تھاوان، یہِ چھُ ژھٕنان، یِم گُرۍ چھِ ژھٕنان اَتھ چیٖزَس دٲرِتھ۔ وقتہ وقتہ ییٚلہِ ووت، أمۍ تہِ ییٚلہِ یِمَن سَتاو تُل یِمَن گُرٮ۪ن، یہِ چھُ تھاوان، ہُہ چھُ ژھٕنان سیٖر گُر دٲرِتھ بیٚیہِ، یہِ چھُ تُلان تہٕ تھاوان چھُس بیٚیہِ۔ سُہ چھُ ژھٕنان بیٚیہِ دٲرِتھ، تھاوان چھُس بیٚیہِ یہِ سیٖر۔ سُہ اَکھ ٹایما، سُہ اَکھ وقتا ووت، یِمو گُرٮ۪و دِژ نہٕ یہِ سیٖر دٲرِتھ کینٛہہ۔ یُتھُے وۄنۍ یہِ سیٖر ژھٕنِکھ دٲرِتھ، أمۍ تُج تہٕ أنِن کٔنۍ، بٔڑ پَہَم کٔنۍ أنِن، کِلوٗ 10-12۔ أمۍ تُج تہٕ تھٲوٕن یِہوٚے کٔنۍ، یِم چھِ ژھٕنان بیٚیہِ دٲرِتھ اَتھ۔ یہِ چھُ تُلان تہٕ تھاوان چھُ یِمَن بیٚیہِ یہِ کٔنۍ۔ یِم چھِ ژھٕنان بیٚیہِ دٲرِتھ۔ یہِ چھُکھ تھاوان بیٚیہِ، ہُم چھِ ژھٕنان دٲرِتھ، یہِ چھُکھ تھاوان بیٚیہِ۔ مگر سُہ اَکھ وقتہٕ اَکھ، سُہ اَکھ ٹایما اَکھ آو تہٕ یِمو تھٲو یہِ کٔنۍ تہِ پٮ۪ٹھ۔ یِتھَے کٲٹھۍ گوٚو یِمَن گُرٮ۪ن أمِس سۭتۍ عادت۔ یہِ چھُ تُلان ٹٔکھ، یِم گُرۍ چھِس لاران پَتَے۔ یِمَن گوٚو أمِس سۭتۍ زبردست، سُہ چھُ یِمنٕے سۭتۍ آسان یِمَن گُرٮ۪ن سۭتۍ دۄہَس۔ تہٕ وقتا اَکھ آو، أمۍ اوٚن سیٚکہِ ٹھیلہٕ اَکھ، زبردست گوٚب سیٚکہِ ٹھیلہٕ اَکھ اوٚنُن۔ تہٕ تھاوان چھُ یِمَن یہِ گُرٮ۪ن اَکہِ اَکہِ۔ یِم چھِ ژھٕنان ترٛٲیِتھ اَتھ یِتھَے کٲٹھۍ، یہِ چھُکھ تھاوان بیٚیہِ، تِم چھِ ژھٕنان بیٚیہِ ترٛٲیِتھ، یہِ چھُکھ تھاوان بیٚیہِ، تِم چھِ ژھٕنان بیٚیہِ ترٛٲیِتھ، یہِ چھُکھ تھاوان بیٚیہِ۔ تہٕ سُہ اَکھ وقت اَکھ آو، أمۍ تھوٚو یِمَن یِتھَے کٲٹھۍ یہِ سیٚکہِ ٹھیلہٕ پٮ۪ٹھ تہٕ یِمو ژھُن نہٕ یہِ پَتہٕ ترٛٲیِتھ کینٛہہ۔ تہٕ دَوناوان چھُ یِمَن سیٚکہِ ٹھیلہٕ گٔنٛڈِتھ۔ تہٕ یِمَن گُرٮ۪ن گوٚو یہِ عادت ہیوٗ اَکھ۔ یِمَن گوٚو یہِ عادت ہیوٗ کہِ اَسہِ تہِ چھُ پٮ۪ٹھٕ کَنہِ آسان کینٛہہ نَتہٕ کینٛہہ چیٖز، تہٕ اَسہِ چھُ یہِ دَوناوُن۔ یِم چھِنہٕ آسان یِمَن دٲرِتھ وٲرِتھ کینٛہہ۔ وقتہٕ اَکھ آو، یہِ چھُ کَران کٲم، یہِ چھُنہٕ یِمَن وۄنۍ کِہیٖنۍ تھاوان پٮ۪ٹھٕے۔ تہٕ یِم گُرۍ تہِ چھِنہٕ دَوان کینٛہہ۔ یِمَن گوٚو عادت کانٛہہ نَتہٕ کانٛہہ چیٖز پٮ۪ٹھٕ تھاونَس۔ تہٕ أمۍ دوٚپ، دوٚپُن، "یہی میں چاہتا تھا"، یِہوٚے اوسُس بہٕ یَژھان کہِ یِمَن گُرٮ۪ن گژھِ سُہ عادت گژھُن، سُہ اَکھ چیٖز عادت گژھُن کہِ یِمَن گژھِ پٮ۪ٹھ آسُن کینٛہہ نَتہٕ کینٛہہ۔ یوٚتام نہٕ یِمَن یہِ سیٚکہِ ٹھیلہٕ چھُ پٮ۪ٹھ تھاوُن، یِم چھِنہٕ دَونٕے أمِس پَتہٕ پَتہٕ۔ تہٕ کٲم اَکھ گٔے، أمۍ کٔر کٲم اَکہِ ساتہٕ، أمۍ کوٚر جُگرے تہٕ یہِ کھوٚت پانہٕ پٮ۪ٹھ، ژھُنُن اَکہِ تہِ بۄن دٲرِتھ۔ یِتھَے کٲٹھۍ کھوٚت یہِ واریاہ لَٹہِ یِمَن دۄیہِ ژورِ لَٹہِ پٮ۪ٹھ، أکِس أکِس کھوٚت پٮ۪ٹھ، تہٕ یِمَن گُرٮ۪ن گوٚو عادت۔ یِمو دوٚپُکھ، یِمو ژھُن نہٕ پَتہٕ یہِ دٲرِتھ بۄن کینٛہہ۔ تہٕ یُتھُے وۄنۍ لاسٹُک رٮ۪تھ چھُ، یہِ چھُ دَپان بادشاہ گژھِ وۄنۍ کھسُن، یِم گژھن أمِس اَکی ژھٕنٕنۍ بۄن دٲرِتھ کینٛہہ۔ تہٕ یہِ چھُ وَسان سُلی صُبحٲے تہٕ کھسان چھُ یِمَن پٮ۪ٹھ، کَران چھُکھ چَٹٲے سٲرسٕے، مگر یِم چھِنہٕ أمِس ژھٕنان وۄنۍ دٲرِتھ، کیونکہِ یِمَن اوس عادت اَکھ بَنیومُت۔ تہٕ یوٚتام نہٕ اِنسانَس کُنہِ چیٖزُک عادت گژھِ، توٚتام چھُ تٔمِس سُہ مَشان کینٛہہ۔ ییٚمِس عادت وۄنۍ گوٚو، پَتہٕ چھُنہٕ تٔمِس سُہ مَشان کینٛہہ۔ تِتھَے کٲٹھۍ اوس یِمَن یہِ پٮ۪ٹھ بِہُن، کانٛہہ نَتہٕ کانٛہہ چیٖز، کانٛہہ نَتہٕ کانٛہہ گۄبٮ۪ر اوس یِمَن پٮ۪ٹھ، یوٚتام نہٕ روزِ ہے، یِمَن گوٚو عادتھٕے۔ تہٕ ووٚتھ تہٕ درٛاو أمِس بادشاہَس نِش۔ کٔرنَس سلامہ ولامہ، دوٚپنَس، "ہے، گُرۍ کٔرۍ مےٚ ٹرٛین۔" دوٚپنَس، "کَتہِ؟" دوٚپنَس، "وَلہٕ بہٕ ہاوَے۔" تہٕ یہِ چھُ کَران کٲم، یہِ چھُ یِمَن کھَسان، یِم چھِس نہٕ وۄنۍ ژھٕنان بۄن دٲرِتھ، یِمَن گوٚو نا عادت۔ یہِ چھُ یِمَن اورٕ یورٕ دِناوان چَکَر تہٕ وَسان چھُ بۄن۔ تہٕ أمۍ بادشاہَن ییٚلہِ یِم وٕچھ اورٕ یورٕ یِمَن گُرٮ۪ن ترٛٮ۪نوٕنی سوٲرۍ کَران، یہِ گوٚو زبردست خۄش۔ دوٚپُن، یِم ٲسۍ نہٕ کُجا گُرۍ دِوان پانَس پٮ۪ٹھ ٹِکنہٕ۔ سُہ تہِ ووت وۄنۍ وقت، یِمَن چھُ یہِ ترٛٮ۪نوٕنی سوٲرۍ کَران۔ تہٕ أمۍ بُلوو یہِ، دوٚپنَس، "ہے، شُکُر ژےٚ کُن، مےٚ گوٚو واریاہ وقت یِمَن گُرٮ۪ن پٮ۪ٹھ ضایع۔ تہٕ مےٚ آسہِ ہا برونٛٹھٕے پَہَم ژےٚ ووٚنمُت۔ تہٕ کینٛہہ چھُنہٕ پَرواے۔" دَپان دوٚپنَس، "وۄنۍ کَر ژٕ تہِ سوٲریا ووٲریا۔" تہٕ مگر یِم گُرۍ چھِنہٕ توٚتام دَوان کینٛہہ، یوٚتام نہٕ یِمَن وۄنۍ کانٛہہ سوارِ وول پٮ۪ٹھ کھسہِ۔ تہٕ أمۍ تُل تہٕ کھولُن یہِ بادشاہ یِمَن گُرٮ۪ن پٮ۪ٹھ۔ تہٕ أمۍ دیُت راوُنٛڈ اورٕ یورٕ، دیُتُن چکر۔ تہٕ گوٚو سٮ۪ٹھاہ خۄش تہٕ ووٚتھ بۄن، دوٚپنَس، "شُکُر ژےٚ کُن۔" کوٚرُن أمِس سۭتۍ واریاہ زبردست پٲٹھۍ، کوٚرُن أمِس عزت، دیُتُن أمِس انعامہ ونامہ تہٕ تھووُن پتہٕ یہِ أتی مُلٲزِم۔ تہٕ اَمہِ دٔلیٖلہِ ہُنٛد مطلب کیٛاہ چھُ میٛانیو دوستو؟ اَمہِ دٔلیٖلہِ ہُنٛد مطلب چھُ، کانٛہہ کٲنٛسہِ وَنان، ہر کانٛہہ تہِ مُشکِل ٲسۍ تن، کانٛہہ تہِ کٲم، یوٚتام نہٕ تَتھ پَنُن وقت دِمو، تَتھ وٕچھو، تَتھ کامہِ، اَتھ کِتھ کٲٹھۍ چھُ حل، یہِ کِتھ کٲٹھۍ گژھِ اَسہِ یہِ، اَمِچ یۄس یہِ کٲم چھِ، یہِ اَندِ، تَمیُک اِنسان کانٛہہ نَتہٕ کانٛہہ حل ژھانٛڈِ، دٮ۪ماغ سان سونٛچہِ، تیٚلہِ چھِ سۄ کٲم اَندان۔ یِتھ کٲٹھۍ گژھِ نہٕ کَرُن کینٛہہ، وٕنہِ آسہِ سۄ کٲم کٲنٛسہِ تِژھ، أسۍ دَپو، یہِ گژھِ جلدی جلدی گژھٕنۍ، أسۍ کھٮ۪مو توٚت، پرٛانٮ۪ن ہٕنٛدۍ پٲٹھۍ، أسۍ کھٮ۪مو توٚت دَزِ گٮ۪گٕے۔ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ اس لیے ہر کانٛہہ کٲم آسہِ، کانٛہہ مُشکِل کٲم آسہِ، ییٚلہِ تَتھ پَنُن اِنسان پَنُن ٹایم دی، پَنُن وقت دی، پَنٕنۍ سٲرٕے یۄس یہِ محنت، یہِ کَرِ تَتھ پٮ۪ٹھ استعمال، تہٕ تیٚلی اَندِ سۄ کٲم۔ جلدی وِزِ چھِ اِنسانَس کٲم بِگڑان۔ اس لیے میٛٲنۍ گُزٲرِش چھِ، ییٚلہِ تہِ کانٛہہ کٲم کٔرِو میٛانیو دوستو، سۄ ٲسۍزیو کَران بَڑٕ صبرٕ سان، تہٕ تیٚلی اَندِ سۄ کٲم، تہٕ بیٚیہِ ٲسۍزیو تَتھ وقت دِوان۔ تہٕ مِلو برونٛٹھ کُن بدل کُنہِ دٔلیٖلہِ منٛز، توٚتام السلام علیکم۔